الله يدعو إلى دار السلام ويهدي من يشاء إلى صراط مستقيم. السلام عليكم ورحمة الله. الحمد لله رب العالمين، الصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين وبعد. أستعيذ بالله السميع العليم من الشيطان الرجيم، بسم الله الرحمن الرحيم. جوامع الكلم یزن تعلیف چھ راشد بن محمد ابن فتیس الحاجری اور یہ معہد جامعہ عیسیٰ ابن سلمان دراسات الاسلامیہ یمو چھ یہ ہوتمت یس من پران اکوہم جامع الکلم سہ کیا اس لا یؤمن عبد حتی یؤمن بالقدر خیره و شره، توتام چھ اکس بن سند ایمان یوتھ تم سہ ایمان انہ تقدیر کس خارس تو شرس پہ اور ات من پریو اس مختصر امیک مقدمہ وغیرہ اور اخرس پہ واچی اس ونو الایمان بعلم اللہ شامل المحیط والایمان بان اللہ قطب فی لوح المحفوظ کل ما هو قائن الى قیام الساعه والایمان بمشیئت اللہ شامله والایمان بان اللہ خالق کل شیء، یم اربعۃ اصول. لہٰذا یمن ثورن اصولن ہز وضاحت یہ کیا مطلب گو اللہ تعالیٰ سن زن علم یہ ہسا تمام چیزن پہ محیط کامل یا اتھے پہ یہ لوح محفوظ اندر لیکھت یہ کیسا قیامت تم گھے یا اللہ تعالیٰ سی مشیت عامہ یت ونان اور بیس یمک ایمان تھون کہ اللہ تعالیٰ پریت کن چیز خالق، یم ثور اصول کیا گئی تقدیر کس بارس اندر یمن کرو وضاحت. شیخ کر بیان الاصل الاول یعنی اس ایمان بالقدر وون یہ قائم على اربعۃ اصول یہ ثورن اصولن پہ قائم، تو گڈنک اصول کیا تر مزن وهو الايمان بان الله سبحانه وتعالى يعلم ما هو قائن، یہ ایمان تھون کہ اللہ تعالیٰ سوری زانان یہ کیسا گسان چاہے پتھ کن گو تھی اللہ تعالیٰ زانان چاہے ونکینس گسان پریزنٹس من تیت رب العالمین سندی علمس اندر اور یہ کیسا قیامت تائم گھے تیت اللہ تعالیٰ سندس علمس اندر. وقت دلت علیہ نصوص الکتاب و سنت اتھ پہ دلالت کران قرآن مجید نصوص اور احادیث مبارکہ ان اللہ کت پہ دلالت کران کہ بے شک رب سبحانہ و تعالی یعلم ما کان سہ زانان کہ پتھ کن کیا گو اللہ تعالیٰ سند علم محیط پتھ کن یہ گمت و یا علام ما ہوا قائن اور تیت زانا یہ ونکینس گسان پریزنٹس من و یا علام ما سیکون اور یہ کیسا برونہ کن گھے تیت اللہ تعالیٰ زانان و یا علام سبحانہ ما لم یکن لو کان کیف یکون، اور ربس یم چیز تہ علم اس نیز گو اگر سہ گھا سہ کت پہ گھا یہ رب العالمین سندس علمس اندر. فكل ذلك في علم الله سبحانه وتعالى سور ان شاء الله تعالى سنت علم صدر. قال الحق سبحانه يبقى الله تعالى شو بيان كران وهو الذي خلق السماوات والارض بالحق، الله تعالى شو ذات يمزن اسمان زمين كر حق سان بود ويوم يقول كن فيكون تمده يعني مراد الساعه قيامته ده يلي اسمانو بنسا قوله الحق الله تعالى سن حق بر حق فيكون سبيني قوله الحق الله تعالى سن حق قول جبر حق. وله الملك يوم ينفق في الصور الله تعالى سن بادشاهت عاش دميدن يمسات الصور يمسات فوقسي فوق دين عالم الغيب والشهادة سو شو غابك علم ثوان اور يكي انسان نون چو تاميك علم ثوان اور بيشو تاي پر غوا وهو الحكيم الخبير سو چو حكمت و سو چو زانم گو اتمن شو اسی ریلیٹڈ پوائنٹ کی وَيَوْمَ يَقُولُ كُن فَيَكُونُ إِلَى اللَّهِ تَعَالَى كَيَامَ كِذَا كُن چیزس وَن بنسا صبح وَيَقُولُ سُبْحَانَهُ وَتَعَالَى إِتَ پَرچ اللَّهُ تَعَالَى كَرَم بَيَان اللَّهُ يَعْلَمُ مَا تَحْمِلُ كُلُّ أُنثَى اللَّهُ تَعَالَى شُ زَانَان كِ پرت کا مؤنس پرت کا مادا یہ کیا تلت چھ یعنی اندی رحم مادر سندر یس حمل چھ یہ کیا چھ كُلُّ أُنثَى فِي هَذِهِ الدُّنْيَا مِنْ إِنْسٍ انسان
یا دنیاس اندر یم زن انسان ہن معدش یعنی خاتون تمن متعلق تھی اللہ تعالیٰ علم کہ یہ رحم مادرس اندر کیا او من جنن اگر جنن اندر تمیک تھی علم او من طائرین یتی روفی سما یا آسمانس اندر یم زن پرند وڑن ول ہز معنس تم کیا تلان تی ربس علم او من حیوان یدب علی الارض یا اس تی جانور یا زمینس پہ پکان او من مخلوقات تعیش فی البحار یا تم مخلوقات یم سمندر مجھ تم کم گئی گاڈ وغیرہ اللہ یعلم ما تحمل کل انسا اللہ تعالیٰ زانان پرت کا معنس کیا تلان وما تغیز الارحام وما تزداد یہ کیا سات رحم مادرس اندر امس بچس سی کمی بیشی چھ نا گسان تمیک رب العالمین علم کم سات کیا بچس سی گسان کم سات کیا معاملہ اللہ تعالیٰ کمی بیشی تہ زانان یہ سورہ رعد کی آیت کل ذالک فی علم اللہ یہ سوری اللہ تعالیٰ سندس علم اندر فاصل من اصول الایمان بالقدر لہذا ایمان بالقدر کے اصول و اندر یہ زن یہ اصل چھ اس کیا سمجھ ان تعلم ان اللہ سبحانہ و تعالی یعلم ما هو قائن اس چھ پوری یقین تھاون کہ مستقبل اس منز یا پریزنٹس منز یا پاسٹس منز ماضی اس منز یہ کیا سا گو یہ کیا سا گسان یہ کیا سا گچ تہ سوری چھ کم سندس علمس اندر رب سندس علمس اندر ات پر چیز یقین تھاون و نبینا صلی اللہ علیہ وسلم بین لنا فی احادیث مختلف احادیثن منز امچ وضاحت یعنی اللہ تعالیٰ سند علم احاط کر ستأتی بعد قلیل ان قریب یہ سہ کی کال پتہ حاض الاصل العظیم یہ عظیم بنیاد عظیم رکن ان اللہ سبحانہ و تعالی کہ اس اللہ تعالیٰ چھ قد احاط علمہ بکل شیء تم چھ پرت کن چیز علم یعنی احاط کورمت پرت کن چیز پنہ علم ست یعنی رب العالمین سند علم ست سوری کائنات احاط کرت ثم يفضي على نفس المؤمن ارتياحا امچ کیا چھ گسا مؤمن سندس نفسس اطمینان یہ مطمئن روزان بان ما يدور في هذا الكون من حوله هو في علم الله مؤمن کی پر چھ مطمئن روزان تہ کیا چھ کائناتس من یہ کیا سا گسان چھ امیک علم چھ اللہ تعالی لہذا مؤمن چھ سمجھان کہ یہ کیا سا گچھ یا یہ کیا سا گسان چھ اشر رب العالمین سندس علم اندر لہٰذا امہ اعتبار سے اطمینان ملان رب سند مشیت بغیر کم گسان کلیئر اور یس تم گسان تھی رب سندس علم اندر یا وہ گنک اصل سمجھ یعنی گنک اصل مختصران کہ یہ کی سا گو یہ کی سا گسان یہ کی سا گھ یہ سوری رب العالمین سندس علم اندر یہ تمہیں علم نبر اور یہ تقدیر پہ ایمان ان گنک اصل دم اصل الاصل ثانی ان یؤمن العبد ان اللہ سبحانہ و تعالی قد كتب في اللوح المحفوظ ما يعلمه وما هو قائن الى قيام ساعته کہ یتھ پٹ انن مومنس ایمان اکس بندس ایمان کہ رب العالمین اس چھ قد كتب في لوح محفوظ تن چھ سوری لکھن لوح محفوظ اس منز ما يعلم یہ کیا سو زانان چھ وما هو قائن الى قيام الساعه اور یہ کیا سا قیامت تائم پیش گچھ تہ سوری چھ کتن محفوظ لوح محفوظ اسمس سوری لکھت فهذه الاحداث التي تجري من حولك ايها العبد اے بندے یہ کیا سچ اند پچھنا واقعات پیش گسن والاحداث التي جرت یا یم چ واقعات چھ ان کے نس یوان یا یم پات کن چھ گم وسط اجری یا یم آئند ینے کل ذلك مكتوب ومدون في لوح محفوظ عنده سبحانه يسور ان شاء الله تعالى انتم اللي كتبتم لو ما بتسمع ترى في غري نعم وقد جاءت الايات والاحاديث تترى في ذلك ادبار اندر چکی آیات اور کی احادیث مبارکہ یم تو وچو یم نے اندر چکی آیات یدن شیا کرن ذکر قال سبحانه وتعالى رب فرمان وما تكون في شأن وما تتلو منه من قرآن ولا تعملون من عمل إلا كنا عليكم شهودا إذ تفيدون فيه كمانا وما تكون في شأن ايكي ساتو من البعر صندر وما تتلو منه من قرآن ايكي ساتو قرآن من تلاوة شكرا يعني يستطي قام شكرا يستطي تلاوة شكرا ولا تعملون من عمل ياكا عمل شتي كرا إلا كنا عليكم شهودا تصور شيء بشيء غواه سو سوري شيء وچا إذ تفيزون فيه
وما يعزب عن ربك من مثقال ذرة في الأرض ولا في السماء ولا أصغر من ذلك ولا أكبر إلا في كتاب مبين. اور یہ کیسا گزران چھ، یہ کیسا گژھان چھ، یہ کیسا گژھہ، ذرہ برابر، یعنی مثقال ذرہ کیا گو، یعنی رائی دانس یتھ ونان چھ آسری دان، ات برابر تہ چھنہ یہ اللہ تعالیٰ نشن اوجل کی، یہ چھنہ چھپت کی، یہ کیسا کائناتس منز گژھان، سہ زمینن منز، سہ آسمانن منز، سہ لکٹ چیز، سہ بوڑ چیز، سہ سوری چھ اکس واضح کتاب اندر سہ گو اللہ محفوظ، تتھ منز چھ سوری یہ درج، یہ کیسا گژھہ. امہ پتہ ونان شیخ رأيت الأوراق الشجر وهي تتساقط، کیا تو شو وشان یم ساتن پانو وتر چکلی پر وس پیوان، هي مكتوبة عند الله تبارك وتعالى في لوح المحفوظ، یہ تہ چھ لیکھ لوح محفوظ اس مز، کم ساتن پی پانو وتر کم کلی پر پی وہ شو تہ پانے باقی چیزن ہند احاط آشن. ا رأيت الى هذه الارحام التي تدفع وهذه الارض التي تبلع، کیا تو شنا وشان یہ کیسا یہ رحمن اندر آسان، یعنی یہ حاملہ یم زن معنس وغیرہ، یا یہ زن زمین نینگلان، یہ سوری ما یحصل فیہا کل ذلک مکتوب عند اللہ، یہ سوری لکھ اللہ محفوظ مز. ا رأیت ہؤلاء الاحیاء، یم تہ یعنی اتن رأیت مراد چھ وچھن غور تدبر تفکر تعمل، ترے فکر یہ سن تدبر کس معنس اندر، کیا تو چھ غور کران، کیا تو چھ پر تدبر کران، کیا تھی نا یہ چیز سمجھان، یم تہ زند وہم یدبون علی الارض، یم زمینس پہ پکان، وہا اولا الاموات، یا مود مد وہم یحاسبون تحت الارض، یہ ونکس زمین تل کن، یعنی مراد قبر مز حساب ہین، کل ذالک مکتوب علمہ عند اللہ فی لوح المحفوظ، یہ سوری لکھت اللہ تعالیٰ سند علمس مطابق کت مز لوح محفوظ مز، یوتا اللہ تعالیٰ سند علم امی احاطہ کرت، اور یہ سوری لکھت. قال سبحانه اتھے پہ بیاکھ آیت بین یتھ من روب بیان کران، ما اصاب من مصیبہ فی الارض، اس تہ تہ کان زمینس پہ مصیبت پریشانی ولا فی انفسکم، یا پنہ ذاتس من کا معاملہ الا فی کتاب من قبل ان نبرأها، یہ سوری لکھت من قبل ان نبرأها، کم بروٹ یم بروٹ تین پودے اس واسم کر ونیس تی پود کرنے رب العالمین آلریڈی تھومت لکھت، تہ سی کیا یہ پیش، تہندس ذاتس من کیا مسئلہ گھس، تہندس ذاتس سی کیا گھس، یا زمینس پہ کیا گھس، یہ سوری رب العالمین تمہ وز لوکھمت یم سات تھی ون پود ثو گمت، آئی قبل ان نوجدہا ہی موجودہ تم فی کتاب، یعنی اس موجود ہی اس، یہ سوری اس موجود ات کتاب اندر، کت کتاب مز لوح محفوظ. لذا جاء فی حدیث عبداللہ ابن عمر بن العاص، اور سیدنا عبداللہ بن عمر بن العاص رضی اللہ تعالیٰ عنہ سند حدیث اندر آو، ان دا مسلم فی صحیحہ، امام مسلم انا صحیح اس منزل، ان نبی صلی اللہ علیہ وسلم قال، کیا فرما پیغمبر صاحب، قطب اللہ مقادیر الخلائق، خلائق اللہ تعالیٰ چی مخلوق ہی تقدیر تھی لکھت، قبل ان یخلق السماوات والارض بخمسین الف سنہ، یلی زمین تو آسمان اس پود کرنے امبر تہ پنژہ ساس ویری، کمہ برو پنژہ ساس ویری، یلی زمین و آسمان اس وجود آمت ام برو رب العالمین لوکھمت تمام مخلوق ہند تقدیر. الا ترتح وانت تسمع هذا الحدیث، کیا ام پتہ گھس نہ اطمینان، یہ بوجھت تھی نہ مطمئن گھان کہ ربن اس مت آلریڈی لوح محفوظ مجھے لوکھمت، حینما تعلم ان هذه الاحداث التي تجري لك، یم تہ واقعات پیش و تجری لمن حولک، یا چا اند پچ پیش یوان، ہی فی علم اللہ قد کتبت، یہ رب سندس علمس مطابق اس لکھن چھ آلریڈی آمت، فترتاح نفسک و تطمئن، لہذا ژٕ بنا پنن پان مطمئن، پنن نفس تھو ژٕ مطمئن، ولا تسخط ولا تتزمر، نہ مہ کر شرارت، نہ مہ گژھ ناراض، ولا تعسا، نہ مہ گژھ نا امید، ولا تتحسر، اور نہ مہ گژھ حسرت نہ کینٛہہ، یعنی اللہ تعالیٰ بچین ژےٚ آوٕے کانٛہہ مصیبت، اَسہِ آو کانٛہہ معاملات، کانٛہہ مُشکِل آو، کانٛہہ گُزریو، کُنہِ قٕسمُک نۄقصان گوٚو، ییٚلہِ ژےٚ یہِ ایمان آسہِ کہِ یہِ چھُ سورُے اوسمُت لیکھِتھ میٲنِس تقدیٖرَس اندر، اَمہِ پَتہٕ کیاہ کَرکھ ژٕ، جزا فتح نہ، حسرت نہ، غم نہ، پریشٲنی نہ، ژٕ دَپ کہِ اوس رۄب سٕنٛدِس علمَس اندر آلریڈی، یہِ اوس لیکھِتھ میٲنِس تقدیٖرَس اندر، یہِ ووت مےٚ، لِہٰذا اَتھ پٮ۪ٹھ چھَنہٕ حسرت وۄنۍ کَرٕنۍ، ژٕ روز مُطمعین. قال عبادہ ابن سامتی رضی اللہ تعالیٰ عنہ،
سیدنا عبادہ بن سامد سوس والحدیث عند ابی داود فی سننہ، یہ شرح امام ابو داود رحمہ اللہ سنن ابو داود اس مزن، وہو یوصی ابنہ، یہ اس پنی نیچس کرا وصیت، وصیت اس مز کیا ونس، قال دپنس یا بنی میانی گبری انک لن تجد تعمل حقیقت الایمان، تو تائم گچھنی ژے ایمانک حقیقی مزہ حاصل، ژے ہیکک نہ ایمانچ مٹھاس حاصل کرت، حتی تعلم یوت تائم نہ یہ زانک ژے انما اصابک لم یکن لیخطئک، کہ یہ کیا ژے پیش آوے تی اس نیچے گھسن وول، مطلب یعنی یہ کیا ژے ملو نا تی اس نیچے نہ ملنس مز کی تی اس چینس تقدیرس میں لکھی تی ملی یوت وما اخطأك لم يكن ليصيبك، اور یہ کیا سچ رو یہ نہ چے ملے وے تے چنس نصیبس میں لکھت کہ یہ ملے نہ چے، وہ یہ انسان ملے یہ چ تقدیرس میں لکھت، یہ نہ انسان ملے تے چ تقدیرس میں لکھت، یا بنی اے میانی گبری سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، میں بوز اللہ تعالی سے رسول علیہ الصلوۃ والسلام فرماوان ان اول ما خلق الله القلم، ربن بنو ساری خود گنتن کوس قلم، فقال له اي پتون تلمس اكتب لخس، قال كلمه ساي گوي كلمنون ربي وماذا اكتب، يعني پروردگار بكليك، قال رب اندبس اكتب مقادير الخلائق حتى تقوم الساعه، تلك لكن هي تقدير لكن هي معاملات کو تتان يتان تم قيامت اسمت پیش گو قيامت تم يمتي احوال چي تم کي گرس تم لخس، یا بنی میانی گبری سمعت رسول اللہ میں بوز نبی علیہ الصلوۃ والسلام بیان کران یقول کیا فرمو من مات علی غیر یمس تی مود، اور امس اس یمن چیزن پہ یقین کہ امی علی اس کے یقین، جیسے نا ہم یم زن تقدیر کس بارے سن درچ گمراہ اے کا سمجھ فہذا فلیس من سچن میں مز کے، مطلب اچ تصورس پر گس انسانس موت دیو ات عقیدس پہ گھس موت یون، کت عقیدس پہ کہ رب العالمین یہ تقدیر لکھمت اور یہ اللہ بھی محفوظ اندر محفوظ، یہ کیسا ملو تی اس تقدیرس من، یہ کیسا چھوٹو تی اس تقدیرس من، سہ اس ملن وول، لہٰذا وقت پہ افسوس کر وقت پہ پشیمان گھن وقت پہ حسرت کر تر فکر، لہٰذا اس ام پہ کن پہ مود امس اس پہ یقین کی تیل سہ مز المان بعلم اللہ المحیط الشامل، اچھا ایمان تھا اللہ تعالیٰ سن یوزن علم چھ تمام چیزن احاطہ کرت، الایمان بان کل ذالک مدون فی لوح المحفوظ، بیش ایمان یت پہ یقین تھون یت پہ کہ پریت کان چیز آلریڈی کمپائلڈ یہ لیکھت کس مز لوح محفوظ، یا وہ دم اصل تو سمجھ گو گڈک اصل مز کیا پور اہس اللہ تعالیٰ سن علم احاطہ کر سی کائنات، دمس اصل مز کیا پور اہس تقدیر کس دمس بنیادس مز یا اصولس مز کہ اس رب العالمین سند علم احاطہ کرت کائنات یہ آلریڈی لکھت یہ لوح محفوظ مز درج، الاصل ثالث تریم اصل الایمان بمشیئت اللہ الشامل، کہ اللہ تعالیٰ سن عمومی مشیت شامل، فما شاء سبحانہ کان یہ اللہ تعالیٰ یہ تی گو، وما لم یشاء لم یکن، یہ رب یہ تی گھن یہ رب یہ تی گھن یہ رب یہ تی چھ گھن، مهما قدم العبد من الاسباب اگر کہ بند خبر کم سبب تی اختیار کرے، و مهما تخاذل فی تقدیم الاسباب اگر تی بند سری وسائل تی جمع کرے، من چھ انسان سری اسباب کرا اختیار رزلٹ چھ سن زیرو، رب العالمین سوس نی اسنی اوزی وکٹری اوزی کامیابی، من چھ انسان سری وسائل کرا اکٹھے پتہ ما کر بہ یہ کام کین چھ موقع وان سو کام کرنا، گو یم وسائل تی کرت چھ اکٹھے یم اسباب تی کرت چھ جمع اللہ تعالیٰ سچ نہیں یسن کہین گھن، فما شاء اللہ کان یل اللہ تعالیٰ یہ چی تلے گھن، وما لم یشاء لم یکن یل رب یہ چی تلے گھن کہین، وکلنا یقرأ قول الحق اسری چھنا پر اللہ تعالیٰ سن دی فرمان کیا، قل اللہم مالک الملک تؤتی ملک من تشاء، ونیو حظ اے بادشاہ ہندی بادشاہ اے ملکیت تھون والے تؤتی ملک من تشاء سہ چھ تمس بادشاہ دن یمس یسان چھ، وتنزغ ملک ممن تشاء وتعز من تشاء وتذل من تشاء بیدک الخیر انک علی کل شیء قدیر، چھنا سی منگا اکثر چھنا سی پران
یعنی رب العالمین ییٚمِس یژھِ تٔمِس دِی عزت، رب العالمین ییٚمِس یژھِ تٔمِس دِی ذلت، رب العالمین ییٚمِس یژھِ تٔمِس دِی سلطنت، رب العالمین ییٚمِس یژھِ تٔمِس گِراے أمِس سلطنتہٕ پٮ۪ٹھ. یہِ چھُ سورُے اللہ تعالیٰ سٕنٛدِس دستہِ مُبارکَس منٛز، خیر چھُ سورُے تٔمۍ سٕے نِش، اور اللہ تعالیٰ چھُ ذرَس ذرَس پٮ۪ٹھ قُدرت تھاوان وول. وَ کُلُّنا یَقْرَأُ قَوْلَ الْحَقِّ، یِتھَے پٲٹھۍ چھِنہٕ أسۍ اللہ تعالیٰ سُنٛد یہِ قول پَران، لِلَّهِ مُلْكُ السَّمَاوَاتِ وَالْأَرْضِ، آسمانٕچ زٔمیٖنٕچ بادشاہت کٔمِس نِش؟ رۄبَس نِش. یَخْلُقُ مَا یَشَاء، یہِ خۄش چھُس گژھان تہِ پٲدٕ کَران. یَحَبُّ لِمَن یَشَاءُ اِنَاثًا، کٲنٛسہِ چھِ دِوان کورِ بطور اولاد، کیٛاہ چھِ دِوان؟ کورِ. وَ یَحَبُّ لِمَن یَشَاءُ ذُكُورًا، کٲنٛسہِ چھِ دِوان لٔڑکہٕ. اَوْ یُزَوِّجُهُمْ ذُكْرَانًا وَإِنَاثًا، یا کٲنٛسہِ چھِ دۄشوَے کَران جمع، لٔڑکہٕ تہِ تہٕ کورِ تہِ. وَ یَجْعَلُ مَن یَشَاءُ عَقِيمًا، کٲنٛسہِ چھِ بَناوان بانٛچ، أمِس نہ چھُ کوٗرٕے دِوان نہ چھُس لٔڑکَے دِوان، أمِس چھِنہٕ اولادٕے دِوان. یہِ کٔمۍ سٕنٛدِ دستہِ مُبارکَس منٛز؟ رۄب سٕنٛدِس. یقول سبحانہ و تعالیٰ، یِتھَے پٲٹھۍ چھِ اللہ تعالیٰ کَران بیان، نحنُ خلقناہُ وشددنا اسرہُ، اَسے کٔرۍ یِم پَتہٕ، اَسے بَنٲو یہِ مضبوٗط فیملی. وَإِذَا شِئْنَا بَدَّلْنَا أَمْثَالَهُمْ تَبْدِيلًا، اگر أسۍ یَژھو أسۍ اَنو یِمو بَدلہٕ بَدَل، اللہ تعالیٰ ہیٚکہِ نہٕ اَسہِ سارنٕے ختم کٔرِتھ، نوٚو مخلوٗق أنِتھ. اِنَّ هَٰذِهِ تَذْكِرَةٌ، یہِ چھِ نصیٖحت. فَمَن شَاءَ اتَّخَذَ إِلَىٰ رَبِّهِ سَبِيلًا، بَس یُس یَژھِ سُہ ہیٚکہِ اَمی وَتہِ کُن گٔژھِتھ یُس رۄب سٕنٛز وَتھ چھِ. وَمَا تَشَاءُونَ إِلَّا أَن يَشَاءَ اللَّهُ، تُہُنٛد یَژھُن کیٛاہ کَرِ یوٚتام نہٕ اللہ تعالیٰ سُنٛد یَژھُن آسہِ. اِنَّ اللَّهَ كَانَ عَلِيمًا حَكِيمًا، یقیٖنا اللہ تعالیٰ چھِ علمہٕ وول تہٕ حِکمت وول. یُدْخِلُ مَن یَشَاءُ فِی رَحْمَتِهِ، سُہ ییٚمِس یَژھان چھِ پنٛنِس رحمتَس منٛز چھِ دٲخل کَران. وَالظَّالِمِينَ أَعَدَّ لَهُمْ عَذَابًا عَلِيمًا، اور ظٲلمَن سۭتۍ چھِ وعدٕ یِوان کَرنہٕ دَگ تُلَن والنہِ عذابٕچ. یَقُولُ حَبِیبُنَا، سٲنۍ ٹٲٹھۍ فرمو یعنی رسول اللہ صلی اللہ علیہ وسلم، اِنَّ قُلُوبَ بَنِی آدَمَ كُلَّهَا بَيْنَ أُصْبُعَيْنِ مِنْ أَصَابِعِ الرَّحْمَنِ، بَنِی آدَمَن ہِنٛدۍ سارنٕے ہِنٛدۍ دِل چھِ اللہ تعالیٰ سٕنٛدٮ۪ن دۄن اوٚنٛگشتہِ مُبارکَن درمیان. قَلْبٍ وَاحِدٍ، زَن چھِ اَکھ دِل. یُصَرِّفُ حَيْثُ يَشَاءُ، یُکُن پھِران چھُکھ تُکُن، یُکُن رۄبَس خۄش چھِ گژھان تُکُن پھِر، ہِدایتَس کُن یَژھِ ہِدایتَن کُن پھِرِتھ. شقیٖق یعنی شقیَس کُن یعنی بُرٲیی کُن تُکُن یَژھٮ۪کھ تُکُن پھِرِتھ. ثُمَّ یَقُولُ، اَمہِ پَتہٕ ٲسۍ پیغمبر صٲب منٛگان، اللهم یا مُصَرِّف یا مُصَرِّف الْقُلُوبِ صَرِّف قُلُوبَنا عَلَى طَاعَتِكَ، اے دِل پھیرَن والہِ پَروَردِگار، سٲنۍ دِل پھیر تہٕ اِطاعتَس کُن، کٔرِو آمیٖن آمیٖن. نہ اَتہِ کھَسا وٕچھ گوٚو، لِہٰذا ترٛیٚیِم اَصٕل کیٛاہ چھُ وۄنۍ؟ گۄڈنیُک اَصٕل کیٛاہ اوس؟ اللہ تعالیٰ سُنٛد علم چھُ اِحاطہٕ کٔرِتھ تَمام کایناتَس. دوٚیِم اَصٕل کیٛاہ اوس؟ سُہ سورُے چھُ لیٚکھِتھ لَوِ محفوٗظَس. ترٛیٚیِم اَصٕل کیٛاہ اوس؟ یہِ کیٛاہ سا گژھان تہِ چھِ اللہ تعالیٰ سٕنٛدی مٔشیت سۭتۍ، رۄب اگر یژھِ تی چھُ گژھان، رۄب یژھِ نہٕ تہِ چھُنہٕ گژھان. الاصلُ رَبُ، یہِ پَرو چھُ لۄکٹُے مۄکلاوُن. الایمانُ بِأَنَّ اللّٰهَ خالِقُ كُلِّ شَیْءٍ، ژوٗرِم اَصٕل تقدیٖرَس پٮ۪ٹھ ایمان اَننہٕ کِس بارَس منٛز، ییٚمہِ کَتھِ ہُنٛد ایمان تہٕ یَتھ پٮ۪ٹھ یقیٖن تھاوُن، اللہ تعالیٰ چھُ پرٛٮ۪تھ کانٛہہ چیٖز پٲدٕ کَرُن وول، تٔمِس چھُ پرٛٮ۪تھ کانٛہہ چیٖز کوٚرمُت پٲدٕ. فما تَراہُ فی نَفسِکَ، ژٕ چاہے پانَس أنٛدرٕ وٕچھ. وما تَراہُ حَوْلَکَ، ژٕ چاہے پانَس أنٛدۍ پٔتۍ وٕچھَکھ. ما تَراہُ فی حَظَل کَوِن، ژٕ وٕچھَکھ یَتھ کایناتَس منٛز. وما یَخلوٗ اِلَہِ احساسُک و اِدراکُک فی حاجل کَوکَب، ژٕ آسمانَس منٛز چھُکھ وٕچھان یِم تارَک، یا تُہۍ چھُو وٕچھان یِم سورُے یہِ کایِنات، اور یِمَن مُتعلِق یِم تہِ ژےٚ احساسات چھی، جذبات چھی. وفی حاجی ہِل مجرہ وفی حاجی ہِل خُلکہِ کُلہُ خُلکُ اللہ خلقُ اللہ، یہِ سورُے چھُ اللہ تعالیٰ سٕنٛز تخلیٖق. یِم تہِ چٲنۍ احساسات یِمَن چیٖزَن مُتعلِق باقٕے معاملات، لاسٹَس چھِ یوٚتھُے واتان کہِ یہِ سورُے چھُ اللہ تعالیٰ ہَن تخلیٖق کٔرمٕژ. رۄب کیٛاہ فرماوان؟ ذٰلِکُمُ اللّٰهُ رَبُّکُم، یِہوٚے چھُ تُہُنٛد پَروَردِگار. خالِقُ کُلِّ شَیْءٍ، تٔمِس چھُ پرٛٮ۪تھ کانٛہہ چیٖز پٲدٕ کوٚرمُت. ذٰلِکُمُ اللّٰهُ رَبُّکُم، یِہوٚے چھُ تُہُنٛد پَروَردِگار. لا اِلٰہَ اِلّٰہ ھُ، تٔمِس وَرٲے چھُنہٕ کانٛہہ معبوٗد بَرحق. خالِقُ کُلِّ شَیْءٍ فَاعْبُدُوٗ، تٔمی کوٚر پرٛٮ۪تھ کانٛہہ چیٖز پٲدٕ، لِہٰذا تٕہٕنٛزٕے یٲژ کٔرِو بَندگی. وَهُوَ عَلٰى كُلِّ شَیْءٍ وَكِيل، سُہ چھُ پرٛٮ۪تھ کُنہِ چیٖزَس پٮ۪ٹھ نِگہبان. وَل ایٖمان، یہِ چھُ بَڑٕ اَہم وۄنۍ مَسلہٕ، ییٚتٮ۪ن نہ کَنفیوٗجَن چھِ اَکثر سٹوٗڈَنٹَن گژھان، وۄنۍ کَرِ شیخ سُہ چیٖز ذِکِر. وَل ایٖمان بِل قدری، دَپان تقدیٖرَس پٮ۪ٹھ ایٖمان لا یعنی، اَمیُک معنی گوٚو نہٕ ابدن الاستسلام للفشل، ژٕ کیٛاہ کَرَکھ ہار قبوٗل، ژٕ ترٛاوَکھ گۄڈنٮ۪تھٕے پَرمان، ژٕ دَپَکھ ہے مےٚ اوس لیٚکھِتھ تقدیٖرَس پٮ۪ٹھ ہارُن لِہٰذا مےٚ ہور بہٕ ہارٕ، نہ یہِ چھُنہٕ کَرُن. کٲشِر پٲٹھۍ ژےٚ چھُکھ نہٕ ہار یا ناکٲمی خٲطرٕ
سُہ بَنو اَتھ منٛز سُہ کَرَکھ پَنُن پان ناکام، پَتہٕ بَنوکھ اَتھ منٛز یہِ حظ یہِ سَبَب، ہے یہِ اوس تقدیٖرَس لیکھِتھ، آیہِ کھا سَمجِتھ، سَبَب کَرَکھ نہٕ ژٕ اِختِیار، نہ یہِ چھُ غلط. یعنی تقدیٖرَس پٮ۪ٹھ ایٖمانُک مطلب گوٚو نہٕ ژٕ ترٛاوَکھ ہٮ۪مَت، ژٕ کَرَکھ ناکٲمی قبوٗل. وَل ایٖمان بِالقدر لا یعنی ابدًا الاستسلام للہزیمہ، نہ چھُ تقدیٖرَس پٮ۪ٹھ ایٖمانُک مطلب کہِ ژٕ کَرَکھ ناکٲمی اِختِیار، حزیٖمت کَرَکھ اِختِیار. وَل ایٖمان بِالقدر لا یعنی ابدًا الاستسلام للمرض، نہ چھُ تقدیٖرَس پٮ۪ٹھ ایٖمانُک معنی یہِ چیٖز کہِ ژٕ کَرَکھ بٮ۪مٲرۍ قبوٗل. مطلب کانٛہہ گژھِ بٮ۪مٲری گژھِ نہٕ علاجی کَرنہِ، پَتہٕ کیٛاہ وَنہِ؟ دَپہِ یہِ چھُ تقدیٖرَس منٛز، وٕچھو کۭتِس کالَس روزِ دود، تہٕ روٗزِن دود کِنہٕ علاج کِنۍ، علاج چھُ کَرُن. وَل ایٖمان بِالقدر لا یعنی ابدًا الاستسلام للتشاؤم، نہ چھُ تقدیٖرَس پٮ۪ٹھ ایٖمانُک مطلب کہِ ژٕ گژھکھ نا اُمید. وَل اِختِیاب، ژٕ گژھکھ غمزد. وَل ضعیق، ژٕ کَرَکھ تنٛگی محسوٗس. وَل حسرت، ژٕ کَرَکھ کُنہِ چیٖزَس پٮ۪ٹھ حسرت. کٲشِر پٲٹھۍ نَرِ وَرِ مٔٹِتھ بِہُن چھُنہٕ. سٹوٗڈَنٹَن زَن دَپو دَپَس ہے ژےٚ چھی اٮ۪کزام، کیٛاہ وَنوس؟ دَپو ژےٚ چھی اٮ۪کزام، اچھا وۄنۍ چھی ژےٚ محنت کَرٕنۍ، ژےٚ چھی کامیٲبی کَرٕنۍ حٲصِل. سٹوٗڈَنٹَن کٔر نہٕ محنت کِہیٖنۍ، یہِ گوٚو ناکام. یہِ ہیٚکیٛاہ پَگاہ تقدیٖرَس بَنٲیِتھ وجہ دَپہِ ہے وٕچھ حظ یہِ اوس نہ تقدیٖرَس لیکھتھٕے مےٚ ناکام گژھُن. أسۍ کیٛاہ وَنو یِتھِس سٹوٗڈَنٛٹَس؟ بیوقوٗف، کیٛازِ؟ دوٚپُس ژےٚ کٔر تہٕ محنت، چٲنۍ محنت کَرٕنۍ تہِ حظ چٲنِس تقدیٖرَس منٛز لیکھِتھ، ژٕ کَر ژےٚ محنت، ژٕ گژھا کامیاب. آیہِ قسم، لِہٰذا گۄنہ کَرنہٕ خٲطرٕ یا ناکٲمی یا ہار مانٕنۍ یا بٮ۪مار روزُن، ژٕ بَنوُکھ نہٕ تقدیٖر بہانہٕ، ہے یہِ ہسا اوس تقدیٖرَس منٛز، ہاں محنت کٔرِتھ میلیو نہٕ رِزَلٹ کِہیٖنۍ، یہِ چھُ تقدیٖر. آیہِ کَتھ سَمجِن، تَمام اَسباب اِختیار کٔرِتھ گوٚو اِنسان بٮ۪مار، یہِ چھُ تقدیٖر. مگر ژٕ کَرَکھ نہٕ کِہیٖنۍ نَرِ وَرِ مٔٹِتھ بیٚیَکھ، پَتہٕ دَپَکھ ہے یہِ حظ چھُ تقدیٖر، نہ یہِ چھُنہٕ معاملہٕ. تی چھِ وَنان شیخ، دَپان اِنَّمَا الْإِيمَانُ بِالْقَدَرِ، دَپان تقدیٖرَس پٮ۪ٹھ ایٖمان ہسا گوٚو یعنی اَنَّ قَدْ تَفِرُّ مِن قَدَرِ اللّٰهِ اِلٰى قَدَرِ اللّٰه، ژٕ ژَلَکھ رۄب سٕنٛدِ تقدیٖر منٛز رۄب سٕنٛدِس تقدیٖرَس کُن. ییٚتہِ آو COVID-19، اَہن اچھا کیٛاہ ووٚنُکھ کَرُن؟ ایس او پی فالو کَرٕنۍ. اَڑیو کیٛاہ ووٚن؟ ہے اَسہِ چھُ تقدیٖرَس پٮ۪ٹھ ایٖمان، اَسہِ کَتہِ چھِ ایس او پی فالو کَرنہِ؟ ایس او پی فالو کَرُن تہِ گوٚو تقدیٖر پٮ۪ٹھ ژَلُن تقدیٖرسٕے کُن. پَتہٕ چھُ اللہ تعالیٰ سُنٛد مشیت، کٔمِس لَگہِ بٮ۪مٲرۍ کٔمِس لَگہِ نہٕ بٮ۪مٲرۍ، مگر ایس او پی فالو چھِ. آیہِ کَتھ سَمجِتھ؟ گوٚو لِہٰذا کانٛہہ وَنہِ نہ یہِ چیٖز ہے کَتھ چھُ بٔلۍ احتِیاط کَرُن، یہِ گژھُن آسہِ تہِ گژھِ، تٔمِس کیٛاہ وَنو أسۍ؟ دَپوس یہِ احتِیاط کَرُن چھُ تقدیٖر منٛز ژَلنہٕ پَتہٕ تقدیٖرَس کُنُے گژھُن. یہِ وَنہِ برونٛٹھ کُن اَکھ واقعہ تہِ اَصٕل واقعہ، فَتَن تَکیلو مِنَ الفَشلی اِلَن نجاح، لِہٰذا چون ناکٲمی پٮ۪ٹھ کامیٲبی کُن گژھُن یہِ تہِ چھِ تقدیٖر. وَمِن الحزیٖمَتہِ اِلَن نصر، چون ہٮ۪مَت ہارنہٕ پَتہٕ مَدتَس کُن یُن یہِ تہِ چھِ تقدیٖر. وَمِن المرضِ اِلَل آفِیہ، چون بٮ۪مار پَتہٕ صحت منٛد گژھُن یہِ تہِ چھِ تقدیٖر. وَمِن التشاؤمی، چون نا اُمید گژھُن. وَل اِختِیاب، غمزد سَپدُن. وَ تحسُر، حسرت کَرٕنۍ. اِلا تفاعلی وَسعتِ صدر وَ نفس، کَمہِ سۭتۍ؟ چٲنِس دِلَس اَندَر، یُس زَن چٲنِس نفسَس اَندَر وُسعت گژھِ، ناکٲمی دوٗر گژھِ، اُمید پٲدٕ گژھِ، یہِ تہِ چھُ تقدیٖرَس کُن ژَلُن. یہِ چھُ تقدیٖر پٮ۪ٹھ، اَکہِ تقدیٖر پٮ۪ٹھ ژَلُن، بیٚکِس تقدیٖرَس کُن یُن. تۄہہِ فِکرِ، یعنی بال فاجی دیٖگر سَمجِو تُہۍ یِتھ پٲٹھۍ کہِ اِنسانَس پَزِ نہٕ ہٮ۪مَت ہارٕنۍ، یہِ گژھِ نہٕ بَناوُن تقدیٖر بہانہٕ ہا وۄنۍ یہِ گژھِ تہِ گژھِ تی، نہ ہِمت کَرِ نا، ہِمَت مَردا مَدَد خُدا، ییٚلہِ تُہۍ تہِ کٔرِو محنت اللہ تعالیٰ کٔرِو نُصرت عطا. ییٚلہِ أسۍ بیٚہمو نَرِ وَرِ مٔٹِتھ، پَتہٕ دَپو پانَے حظ یہِ آسمٲنۍ یی یا نہ آسمٲنۍ یی نہٕ، تی چھِ وَنان. خرج عمر الفاروق، ییٚمہِ سۭتۍ ییٚمہِ واقعہٕ سۭتۍ کَرِ مےٚ یہِ واضح یہِ کَتھ أسۍ، خرج عمر الفاروق رضی اللہ تعالیٰ عنہ متجیٖہن الٰی بلادِ شام، سیدنا عمر درٛاے اَکہِ دۄہ پَکہِ پَنُن نَشہٕ کَرٮ۪تھ کُکُن شامَس کُن. شام چھُ پَتہٕ کُکُن گوٚو، اَتھ کیٛاہ وَنان حظ، یہِ اوس تقریٖباً 4-5 مُلک اِکوَٹَے، یَمَن، شام، لبنان، آز چھِ یِم الگ الگ، آز چھِ یَتھ وَنان سایریا شامَس. خرج الہ عمرا الجنادِ علی رأسِہِم ابوٗ عُبیدہ، یِمو اوس نہ آلرٔڈی لشکر سوٗزمُت، وۄنۍ آو برونٛٹھ کُنَتھ کُس؟ اَمہِ لشکرُک کَمانڈَر سیدنا ابوٗ عُبیدہ بِنِ جراح رضی اللہ تعالیٰ، یہِ کٔمِس آو استقبالَس؟ سیدنا عمرَس. فقال یا عمر توقف، أمۍ ووٚن سیدنا عمرَس رُک حظ، فإن التعاون قد انتشر في بلاد الشام، یُس حظ تعاوُن چھُ، تعاوُن کَتھ چھِ أسۍ وَنان، وَبہٕ حظ، یہِ چھُ پھٔہلیومُت کَتہِ؟ شامَس اَندَر. فحل ستد کھُلو اولا تد کھُل، تُہۍ ؤنۍتو تۄہہِ چھا اور اَژُن وۄنۍ کِنہٕ نہ؟ شامَس منٛز کیٛاہ چھُ پھٔہلیومُت؟ تعاوُن. عمر کوٚت چھُ درٛامُت؟ شام. سیدنا ابوٗ عُبیدہ بِنِ جراحن کیٛاہ ووٚن؟
اتلش طاعون اتشو بابا فولمت تي وانت وانت شاور اتون كنا قال سيدنا عمر دبس اجمعوا لي مهاجرين اي نكسري مهاجر والانصار بانصار صحابه وغيرهم بباقي من زيد العقل اهل العقل والحلش نعسان انت لا تشو لزا نعم استشيرهم اشكرتي مصي مشور ادخلوا او لا ادخلوا ايش اتوا كنا كهنا فاشار بعضهم بان يدخل كيف تقول ايش هذا واشار اخرون الله يدخل كيف صدق نحس الله يدخل الله يدخل كنا هتو ما ايش فتا خذ قرارا بعدم الدخول ام بطن سيدنا عمر ام نو فاست دم وراتون ورجع عمر وامر بالرجوع ام كرم واپس سفر دبر من سنيرا فقام له ابو عباده سيدنا ابو عباده بن جراح رضي الله تعالى قال ام كون يا امير المؤمنين افرارا من قدر الله تشو الله تعالى سين تقدير نشتالا قال الفاروق سيدنا عمر اندبس دبن لو غيرك قالها يا ابو كاش اي ابو عباده چمري وني هي بدلك نعم نفر من قدر الله الى قدر اش رب سين تقدير ما صلا رب سين تقدير اسكوني چو بنم دای کاش بڑی مثال نفر اخچو امچو جاب جاب شو ما سمجھ کیا گو تیر امچو برکے وادی وادی شو ما سمجھ مودان ات وادی من چو اخ چھ سو خشک یتن درمون یا باقی چھ گاس واس بیل اخ چھ گرین ری کیا کرے یہ کجن پالے یہ پالے گرین ری من یتن یہ گاس واس وغیرہ چھ کنی یتی خشک چھ أبي تاني تبقى تبي زي كذا تقدر شيء يتفعل شيء يتد، تثاو كم جانو إثنين إثنين كذي كيا وني ما، أم شو أنا يي شيء إس، ده بس بشر رابسين تقدير من جانو رابسين تقدير أسكون، كيا إذا راب نيت هاي تقدير أصلاً ده يتنا إيش خاشي كذي إنتي غرين ريبا تقولي إم كذا بالك بس، يتني آر دي غاس بس، يتاي بدرمون سعيد نا أمارا، ده بس إيش سهل رابسين تقدير من، مگر غاي كي كول، رابسين تد، بيشنا سو هاي جس معروف، يل كنجي تاون فولي. سوچ اتی حدیث من ایوا پات شاید عبد الرحمن ابن عوف رضی اللہ تعالی سوچ تم چھ حدیث پتہ پچھ سوئی دبا دبا چھ بیاس چھ پایگمر صبن ی بوزمت یلی کنی علاقس م تعاون فلی یم تات آسن تم نیر اور یم ایم نیا بر آسن تم مے چھ چاینن کر رشتہ عمل پتہ یز بول ایس او پی پتہ نعم ھذا هو فقه تعامل مع الايمان بالقدر یہ ہے گو ایمان بالقدر پر فقہ تی آسن اگے ایمان تقدیر پر بے فقہ گو تقدیر مطلب گو ناری واری مٹ بہن یل سب گھر سہ نفر آگ بٹھ دار پہ دپن ربن دمت ولہ خیر راج یقین مے کیا جان نتی درا یل تمس فاق لوگ گھنٹہ زور پانچ گئی مل بچے امس ات بچہ من آو امس گیور گو دار کن گو بہ خلق دود ہت باقی چیز ہت دپت پروردگار ٹھیک سوزان مگر ناری زنگہ پھٹر لہٰذا یہ گو نا تقدیرس پہ ایمان کی تقدیر پہ ایمان مطلب گو اسباب اختیار کریں انك تفر من قدري الى قدري لهذا اق انسان تلي تقدير بر اشتكوت تقدير سيما وكل ذلك في قدر الله ان شاء الله ترى سي تقدير اسم فالايمان بالقدر لا يعني انك تستسلم تسلم وتعيش في مكانك لا تطيبنا دابا هي مطلب غور تقدير بر ايمان تي بيو نايت بيت تي كيرين حركاتي تي كيرين كام مومنتي انما الايمان بالقدر ان تطير نفسك تكرك بانو بان استعمال تكرك اسباب اختيار تكرك وسائل اختيار وان ترفع من قيمتك تبراوك بانو نويلو ها تكرك مهنت كلير تدي كومبيتيتيف اكزام تكرك باكين اكزام مش مولا بات بشوك الله تعالى وان تلحق بالناجحين تكرك بانو بان ملحق كامياب علين سيدي وان تتداوى وتطلب العافيه تكرك دواء اختيار تكرك اسباب اختيار تي عافيه تكون بمعرفه والايمان بالقدر انك لا تتحسر على امر قد وقع البته ايش خيال ترى یہ کیسا پتھ کن گو نا وچن تک پہ حسرت کریں تمی ون کہ یہ سا اس میں کھون لوگ نا کھون لگت کیا گئی دپن یہ تقدیر مز لگن نا ون آپ کھون لگن دپن مے لگ کھون دپس کیا یہ تقدیر مز کیا کھیے پتہ یہ کیسا پتھ کن گو تک پہ حسرت کریں تیل ون یہ تقدیر مز البتہ بروٹ کن فیوچرس من تقدیر بنانا اس یہ بہانہ تیش ون ولكن قد تستعين بالله ثم تكون صحیح اللہ تعالیٰ مدد تمہیں پہ گھس کھڑا فہذا من قدر یہ رب سن تقدیر وقوع کا فی قدر اللہ اللہ تعالیٰ سن تقدیر مطابق چھ ثہ گران و قیام کا من قدر پہ تھود وتھان رب سن تقدیر ستی یعنی گرنے پتہ بیے کھڑا گھن یہ کیا یہ رب سن تقدیر ثہ گرو یہ رب سن تقدیر ثہ گوک بیے کھڑا یہ اللہ تعالیٰ سن تقدیرس من فل ایمان بالقدر
لہٰذا تقدیرس پر ایمان رکن من ارکان حاصل ایمان یہ ایمان کیو ارکان و اندر اک اہم رکن عظیم رکن الذی ندین اللہ تبارک و تعالی سبحانک اللہم و بحمدک اشہد ان لا الہ الا انت